على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ اللہ پاک سٕنٛدِ فضل و کرمہٕ سۭتۍ آسن تمام حضرات بخیر و عافیت۔ اللہ پاک تھٲینو تۄہہِ تمام حضراتن بصحت و سلامت۔ اکھ اعتراض چھُ یِوان کرنہٕ کاتبِ وحی حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ تِہنٛدِس ذاتِ اقدسس پٮ۪ٹھ۔ بعض حضرات چھِ فرماوان تِم نہ سا ٲسۍ کاتبِ وحی کینٛہہ۔ بعض چھِ فرماوان اگر ٲسۍ تہٕ لیوٚکھُکھ کیٛاہ؟ تہٕ بہرحال اتھ سلسلس اندر کرٕ بہٕ کینٛہہ گُزٲرِشات۔ اتھ پٮ۪ٹھ بناوو أسۍ انشاءاللہ اکھ زٕ ویڈیو۔ آز کرٕ بہٕ کینٛہہ گُزٲرِشات، بیٚیِس ویڈیوس منٛز ونو بیٚیہِ کینٛہہ گُزٲرِشات۔ یِم بوزو دھیانہٕ سان اور باقٕے حضراتن تام تہِ واتناوو، تاکہِ بغضِ معاویہ دِلس منٛز تھٲیِتھ کم از کم مرِ نہٕ کانٛہہ کینٛہہ۔ اللہ پاک دِیِن عمل کرنُک توفیق۔ ییٚمہِ ساتہٕ تُہۍ مسلم شریف کھوٗلِو، حدیث نمبر 2501، حضرت ابو سفیان رضی اللہ تعالیٰ عنہ، یِم ٲے رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس خدمتس منٛز۔ پتہٕ کٔرِن کینٛہہ چیٖز عرض، تِمن منٛز اوس اکھ، ومعاوية تجعله كاتبا بين يديك۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چیٖز کٔرۍتو تُہۍ قبوٗل کہِ معاویہ یُس مےٚ فرزند چھُ، یہِ لیکھِ ہا، یہِ کرِ ہا کتابت وحی تُہنٛز۔ نبی اکرم صلی اللہ علیہ وسلم فرموس، قال نعم، ٹھیک ہے۔ یعنی مسلم شریف حدیث نمبر 2501۔ اتھن آو اسہِ سمجھ کہِ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، یِم ہسا گٔے منتخب کتاب اللہ خٲطرٕ، احادیث مبارکن خٲطرٕ، اور انتخاب تہٕ قبولیت کٔر پانہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ سوال، لیوٚکھُکھ کیٛاہ؟ یہِ چھِ زیٖٹھ کتھ یا زیٖٹھ تفصیٖل، مختصرن ونہٕ بہٕ۔ ییٚمہِ ساتہٕ تُہۍ امام قرطبی سٕنٛز مشہوٗر تفسیٖر، تفسیٖر قرطبی تُلِو، المتوفی، 671 ہجری، سورہ عنکبوت، آیت نمبر 48، 48، اتھ تفسیٖرس منٛز چھِ اکھ روایت کران تِم نقل۔ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ چھُ پانے فرماوان، انه كان يكتب بين يدي النبي صلى الله عليه وسلم فقال له، بہٕ ہسا اوسُس نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ موجودگی منٛز قرآن لیکھان، قرآن پاک لیکھان۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو مےٚ کیٛاہ؟ الق الدوات۔ تُہۍ وٕچھِو معاویہ رضی اللہ تعالیٰ عنہ کیٛاہ ٲسۍ لیکھان، نبی صٲبو کیٛاہ ہیٚچھنٲے۔ الق الدوات، معاویہ، دوات کی سیاہی درست رکھو، وحرف القلم، قلم کو ٹیڑھا کرو۔ ٹھیٖک، قلم ییٚلہِ ٹیڑھ کوٚر، اما وۄنۍ کیٛاہ لیکھُن؟ قرآن پاک کھولنہٕ برونٛٹھ کیٛاہ چھِ أسۍ پران؟ بسم اللہ الرحمن الرحیم۔ حضرت معاویہ چھُ پانہٕ ہیٚچھناوان رسول اللہ صلی اللہ علیہ وسلم بسم اللہ۔ یہِ کِتھ کٲٹھۍ لیکھو، یہِ شوٗبہِ کِتھ کٲٹھۍ؟ معاویہ چھُ بوزان، نبی اکرم صلی اللہ علیہ وسلم چھُس فرماوان کیٛاہ؟ واقم الباء، بسم اللہ کی با کھڑی لکھو۔ وفرق السین، سین کے دندانے جدا رکھو۔ بسم اللہ منٛز چھُنا سین تہِ آسان، ہاں؟ ولا تعور المیم، میم کے دائرے کو اندھا نہ کرو، بلکہ کھلا رکھو۔ وحسن اللہ، ہاں، لفظ اللہ کو خوبصورت لکھو۔ ومد الرحمن، لفظ رحمان کو دراز کرو۔ وجود الرحیم، اور لفظ رحیم عمدگی سے لکھو۔ اللہ اکبر۔ قرآن پاک کھولنہٕ برونٛہہ چھُ گۄڈٕ پران انسان بسم اللہ، اور سُہ تہِ لیکھنووُکھ حضرت معاویہ سۭتۍ۔ حضرت معاویہ رضی اللہ تعالیٰ عنہ، تٔمِس تہِ کرنووُکھ پریکٹس بسم اللہ ہٕچ۔ امیُک مطلب گوٚو، اگر کانٛہہ معاویہ سۭتۍ چھُ رشتہٕ ژٹان، أمِس چھُنہٕ بسم اللہ سۭتی رشتہٕ۔ ییٚلہِ بسم اللہ سۭتی رشتہٕ ژوٚل، تہٕ باقیس قرآنس کُس انصاف کرِ یہِ نالایق؟ مگر امہِ خٲطرٕ گژھِ آسٕنۍ سونٛچنہٕ خٲطرٕ عقل۔ اللہ پاک کٔرِن عقلِ سلیم عطا۔ دوٚیِم چیٖز، اگر تۄہہِ بہٕ سوال کرٕ کہِ قرآنِ پاکس منٛز عظیٖم آیت کۄس چھِ، آیتن ہٕنٛز سردار کۄس چھِ، سۄ کۄس آیت چھِ؟ بہٕ وَنہٕ تۄہہِ حدیث پاک۔ ییٚمہِ ساتہٕ تُہۍ گرِ کھوٗلِو نسائی شریف، ابن حبان، ٹھیٖک؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، فرض نماز، ہر فرض نماز پتہٕ یُس آیت الکرسی پرِ، أمِس تہٕ جنتس دٲخل گژھنس منٛز چھُ صرف پردٕ موت۔ یعنی اگر موت آوُس تہٕ سیٖدھے جنت۔ ییٖژ چھِ فضیلت آیت الکرسی۔ مسلم شریفس منٛز چھُ نبی اکرم صلی اللہ علیہ وسلم فرمو، تمام آیتو منٛز یۄس عظیٖم آیت، سۄ چھِ آیت الکرسی۔ سنن دارمی منٛز چھُ رسول اللہ صلی اللہ علیہ وسلم فرمو، تمام آیتن ہٕنٛز سردار، سۄ چھِ آیت الکرسی۔ پتہٕ فرمو، یتھ گرس منٛز آیت الکرسی یی پرنہٕ، شیطان وہاں سے بھاگ جاتا ہے۔ سوال چھُ، آیت الکرسی لیکھن وول کُس صحابی چھُ؟ کاتبینِ وحی یِم ٲسۍ واریاہ۔ اڑیو علماء چھُ لیوٚکھمُت، یِہٕنٛز تعداد ٲس 40، اڑیو لیوٚکھمُت 30، اڑیو کم زیادٕ لیوٚکھمُت۔ ییٖژ عظیٖم آیت، یۄس قرآنِ پاکٕچ آیتن ہٕنٛز سردار چھِ، آیت الکرسی۔ تۄہہِ چھا پَے یہِ کٔمۍ چھِ لیٚچھمٕژ؟ امام ابو بکر، ییٚمِس أسۍ وَنان چھِ علامہ آجوری بغدادی، المتوفی 360 ہجری۔ یِمو چھِ لیٚچھمٕژ کتاب الشریعہ، حدیث نمبر 1940۔ حضرت نوفِ بکالی رضی اللہ تعالیٰ عنہ چھُ روایت کران، کیٛاہ فرماوان؟ قال، دھیان سان بوزو، لما نزلت آیت الکرسی ارسل رسول اللہ صلی اللہ علیہ وسلم الی معاویہ رضی اللہ عنہ فقال، یہِ صحابی فرماوان، ییٚلہِ آیت الکرسی نٲزِل گٔے، نبی اکرم صلی اللہ علیہ وسلم سوٗز پنُن قاصد، فرمٲیس، معاویہ کو بلاؤ۔ اللہ اکبر۔ پتہٕ کیٛاہ فرمووُکھ حضرت امیر معاویہس؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، معاویہ، اکتبها فإن لك مثل أجر من قرأها إلى يوم القيامة۔ فرمووُس، معاویہ، آیت الکرسی لیکھ، قیامتس تام ییٖتۍ لُکھ پرن، تِہُنٛد ثواب تہٕ اجر میلی ژےٚ برابر۔ اللہ اکبر۔ پانٛژن ٹایمن چھِ کرورہا، خربہٕ بٔدۍ، اربہٕ بٔدۍ لُکھ پران نمازِ پتہٕ آیت الکرسی۔ کیٛاہ تۄہہِ چھا زانٛہہ دھیان دیُتمُت، یہِ کس اتھِ چھکھ لیکھنٲومٕژ؟ یہِ چھکھ لیکھنٲومٕژ حضرت کاتبِ وحی امیر معاویہ رضی اللہ تعالیٰ عنہ۔ تمام لُکن ہُنٛد ثواب آیت الکرسی پرنُک گۄڈٕ واتان حضرت امیر معاویہس، ادٕ واتان لُکن۔ اللہ تعالیٰ سُنٛد نظام کیٛاہ چلیو؟ اللہ پاکس ٲس پَے برونٛٹھ کُن یِن مۄنڈٕ کٹھ جماعت، تِم نا مانن حضرت معاویہس کینٛہہ۔ رۄبن وُچھ نظام کیٛاہ چلو۔ رسول کریم صلی اللہ علیہ وسلم وُچھ فٲصلہٕ کیٛاہ تھوٚو کٔرِتھ۔ ہر نمازِ پتہٕ چھِ سٲنۍ بُزرگ جوان، یِم مُخٲلِف تہِ چھِ، تِم تہِ چھِ پران آیت الکرسی۔ اور نبی صٲبو چھُ وعدٕ دیُتمُت امیر معاویہس، ییٖتیٛاہ تہِ لُکھ آیت الکرسی پرن قیامتس تام، ثواب واتی برابر ژےٚ۔ نمازِ برونٛٹھ کران حمامس منٛز ڈسکس امیر معاویہس پٮ۪ٹھ، نمازِ پتہٕ ژھٕنان أتی آیت الکرسی رژھا پٔرِتھ، ثواب کوٚت واتان؟ حضرت امیر معاویہس۔ واہ اللہ، آپ کی اس حکمت پہ قربان جاؤں، چٲنِس قدرتس پٮ۪ٹھ قربان۔ اللہ اکبر۔ تَلہٕ سا کٔڑِن کانٛہہ ماکلال اکھ آیت الکرسی قرآن منٛز نٮ۪بر، دٔپِن، یہ معاویہ نے لکھی۔ سُہ کُس ماکلال کڑِ آیت الکرسی نٮ۪بر؟ تمام آیتن ہٕنٛز سردار۔ اللہ تعالیٰ ییٚلہِ تعصب چھُ کٲنٛسہِ، ہے افسوس، ییٚلہِ تعصب چھُنہ کٲنٛسہِ دِلس منٛز گژھان، یا بغضِ معاویہ، سُہ کیٛاہ بوزِ پتہٕ دانٲیی؟ اکھ سکالر اوس ونان، دوٚپُن، حضرت امیر معاویہن چھُ اسلام کوٚرمُت قبول فتح مکہس پٮ۪ٹھ۔ ٹھیٖک؟ دوٚپُن، توٚتانۍ اوس قرآن گوٚمُت نٲزِل، تۄہہِ چھا پَے کوٗتاہ؟ 99.99%۔ دوٚپُن، ہے، یہِ اوس مۄکلیومُت، تَتہِ پٮ۪ٹھ کیٛاہ روٗد پَتہٕ؟ تَلہ عقل کھول جوانہ، بَلاے لَگے۔ فتح مکہ چھُ گوٚمُت ماہِ رمضانَس منٛز 8 ہجری منٛز۔ ٹھیٖک؟ حضرت امیر معاویہن کوٚر اَمی ساتہٕ اسلام قبول۔ بعض کتابن منٛز چھُ 7 ہجری منٛز کوٚرُکھ، بعض منٛز چھُ 8س منٛز۔ ٹھیٖک؟ نبی صٲبس چھا پَے انتقال کر گوٚو؟ 11 ہجری منٛز ربیع الاولس منٛز۔ تاریخس پٮ۪ٹھ چھُ اورٕ یورٕ مختلف آرا۔ ربیع الاول 11 ہجری منٛز۔ یعنی کم از کم چھِ یِم فتح مکہ پٮ۪ٹھ 11 ربیع الاول تانہِ، 11 ہجری تانہِ 2.5 ؤری سَمان۔ 2.5 ؤرین منٛز گٔے نہٕ کٕہٕنۍ آیت نٲزِل۔ مطلب، یوٗت اَپُز کِتھ کٲٹھۍ چھُ ممبرس پٮ۪ٹھ نفر وَنان؟ اور تلہٕ کَنۍ چھِ جوان لیکھان، "واہ واہ، آز تام ووٚنُے نہٕ اَسہِ مولوی۔" مطلب، 2.5 ؤرین گٔے نہٕ کانٛہہ وحی نٲزِل۔ أسۍ ہے وَنان لُکن، أسۍ ہے وَنان سارنٕے 23 ؤرین گوٚو قرآن پاک نٲزِل، کِتابن منٛزٕے لیکھِتھ۔ مطلب، 2.5 ؤرین گٔے نہٕ کانٛہہ آیتٕے نٲزِل۔ ییٚلہِ قرآن اوس گوٚمُت 99.9، تَتہِ کیٛاہ روٗد پَتہٕ؟ 0.01، تَتہِ کیٛاہ روٗد پَتہٕ؟ حالانکہ اگر رۄبن عقل آسہِ نا دِژمٕژ، عقلِ سلیٖم۔ فتح مکہ گوٚو 8 ہجری منٛز۔ فتح مکہ پتہٕ چھُ اکھ جنگ گوٚمُت، یتھ ونان چھِ غزوہ تبوک۔ ٹھیٖک۔ اور غزوہ تبوک کِس سٲرٕے ڈِٹیل چھِ سورہ توبہس منٛز۔ سورہ توبہ چھُ سورُے گوٚمُت نٲزِل فتح مکہ پتہٕ۔ یہِ چھُ اکھ پار علاوٕ۔ ٹھیٖک۔ سورہ مائدہ، یہِ چھُ اکثر گوٚمُت فتح مکہ پتہٕ نٲزِل۔ یہِ چھُ اکھ پار علاوٕ۔ سورہ بقرہس منٛز یِم سوٗد چہِ آیتہٕ تمام، تِم گٔے نٲزِل فتح مکہ پتہٕ۔ اور یِتھے کٲٹھۍ چھُ باقین سوٗرن ہٕنٛز گِنے چُنے ژور ژور، 10 10، پانٛژھ پانٛژھ آیتہٕ یِم فتح مکہ پتہٕ 2.5 ؤرین نٲزِل روز گژھان۔ ییٚلہِ نہٕ کِہیٖنۍ، ییٚلہِ نہٕ کمٕے کرو، لگ بگ سمینن 2.5 پار پٮ۪ٹھ 3 پار۔ یعنی کم از کم چھُ 10%، 10% یِوان، یُس فتح مکہ پتہٕ نٲزِل گوٚو۔ پتہٕ یِتھ کٲٹھۍ ووٚنُن ممبرس پٮ۪ٹھ کہِ تتہِ روٗد پتہٕ 0.01، مطلب کِہیٖنۍ نہٕ نٲزِلٕے گوٚو مطلب۔ حالانکہ یہِ ووٚن مےٚ یوٚٹھ پوٚٹھ۔ اگر تُہۍ کمبٲلِو تحقیٖق کٔرِو، تِم زٕ زٕ آیتہٕ، ترٛےٚ ترٛےٚ آیتہٕ سنبھالو، یِم سمن زٕ ترٛےٚ پار لگ بگ، یِم فتح مکہ پتہٕ نٲزِل۔ پتہٕ یہِ وَنُن یِتھ کٲٹھۍ، مطلب، آن the media, مطلب، 99.99% اوس گوٚمُت نٲزِل، تتہِ کیٛاہ روٗد پتہٕ؟ یوٗت بوٚڑ اَپُز۔ بہٕ چھُس دَپان، یۄس یہِ اَپُز رژھ وۄنۍ اَتھ ہَمہِ پٮ۪ٹھ ہٮ۪کو أمِس کذاب ؤنِتھ۔ اللہ تعالیٰ کٔرِن ہدایت عطا یِتھٮ۪ن اَنٛد بکتن۔ صحابی رسولس پٮ۪ٹھ یِژھ بدگُمٲنی، استغفر اللہ۔ بہٕ چھُس دَپان، ییٚلہِ نہٕ معاویہن کِہیٖنۍ لیوٚکھ، کم از کم قرآنٕچ آیتن ہٕنٛز سردار آیت الکرسی لیچھِن۔ یہ کیا کم ہے؟ یہ کافی ہے۔ پٔکِو سا برونٛٹھ کُن۔ حضرت معاویہ رضی اللہ تعالیٰ عنہ، ژےٚ چھے پَے یہِ کیُتھ کاتبِ وحی اوس؟ امام ابو بکر علامہ آجری بغدادی، یِہٕنٛز کِتاب الشریعہ، حدیث نمبر 1934، اہلِ بیتن ہُنٛد سرخیل چھُ روایت کران، یس ناو چھُ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ یِم چھِ فرماوان، قال جاء جبرائیل علیہ السلام الی رسول اللہ و معاویہ رضی اللہ عنہ عنده یکتب فقال۔ جبریل امین علیہ الصلوۃ والسلام اوٚن تشریف رسول کریمن نِش۔ امہِ ساتہٕ اوس حضرت معاویہ لیکھان اتہِ وحی، کتابت کران۔ جبریل امینو فرمو کیٛاہ؟ یا محمد، اے محمد صلی اللہ علیہ وسلم، کیٛاہ؟ ان کاتبک ھذا لامین، یہ جو آپ کا کاتب ہے نا، قرآن لکھنے والا، یہ تو بڑا امین ہے۔ اللہ اکبر۔ یہِ چھُ حضرت